تمام بوزن والٮ۪ن ہٕنٛدِس خدمتس منٛز چھُ اجمل بٹ السلام علیکم عرض کران۔ ٹاٹھیو بوزن والیو، أزیُک سون پروگرام بہارُک سنز۔ ییٚمہِ پروگرامُک مُدعا تہٕ مقصد چھُ یہِ، أسۍ تھاوکھ پنٕنۍ شہیٖد یاد، لُکن ہٕنٛز قربٲنی یاد، تِم معصوٗم بچہٕ یِم یتیٖم آیہِ کرنہٕ بھارتی حکوٗمت کہِ طرفہٕ، تاکہِ کٲشُر عوام سپدِ بے بس تہٕ گژھِ غلٲمی پٮ۪ٹھ آمادٕ۔ تِم ہمشیر، تِم معصوٗم بچی، یِہنٛدِ عصمتٕچ دٔرِندگی سپٕز دٔرِنٛد صفت بھارتی فوج کہِ طرفہٕ، تاکہِ کٲشُر عوام گژھِ مایوٗس۔ تِمن ماجن کُن کرو نظر، یِمن بُجرٕکۍ سہارٕ لورِ ڈکھٕ نِنہٕ آیہِ، تِہنٛدۍ کمایہِ کُلۍ آیہِ گرفتٲری پتہٕ لاپتہ کرنہٕ۔ یِم تمام قربٲنی چھِ اسہِ امہِ کتھِ ہٕنٛز دعوت دِوان کہِ أسۍ گژھو شہیٖدن ہُنٛد مُقدس مِشن یاد تھاوٕنۍ۔ اتھ سۭتۍ سۭتۍ بھارتی سامراج سُنٛد، اکھ گوٚو کٲشرِ سُنٛد آزٲدی پسنٛد آسُن تہٕ امہِ کھۄتہٕ بوٚڑ جُرم بھارتس نِش مُسلمان آسُن۔ أمِس سامراج سٕنٛز مُسلِم دُشمنی مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز پرٛٮ۪تھ طرفہٕ امہِ مُسلِم دُشمنی ہُنٛد مُظٲہرٕ سپدان۔ بھارتس منٛز گٔیاو ٲسۍتھٕے، مگر کٲشرٮ۪ن خلاف، دیٖنی اقدارن خلاف، دیٖنی اقدامن خلاف صرف اَوٕ باپتھ تہٕ کٲشُر عوام یُس زن یہِ ایٖمٲنی جذبہٕ تھاوان، یہِ سپدِ ختم، تہِ ہیٚکہِ نہٕ گٔژھِتھ کینٛہہ۔ مرحوٗم امام سید علی شاہ گیلانی أکِس حریت رہنما شہیٖد سٕنٛدِس جنازٕ کِس موقعس پٮ۪ٹھ ونان، کیازِ چھُ بھارتی اسلام دُشمن وٲردات کران؟ مُدعا تہٕ مقصد کیٛاہ چھُ؟ ؤلِو بوزو۔ ساروی کھۄتہٕ بوٚڑ یُس چیٖز چھُ یہِ جابر قوت ورتاوان، سُہ چھُ آسان کہِ تِم چھِ مُسلمان سٕنٛز شناخت مٹاونٕکۍ حربہٕ استعمال کران۔ یہِ چھُ ساروی کھۄتہٕ بوٚڑ حربہٕ آسان لادین سیاستُک، یتھ منٛز أسۍ ہٮ۪نہٕ چھِ آمٕتۍ۔ بقول اقبال علیہ رحمہ، لیکن از تہذیٖبِ لادینی گریز، لیکن از تہذیٖبِ لادینی گریز، زانکہ او با اہلِ حق دارد ستیز، کونہ دزدِ غارتِ او برملاست، لاله می‌نالد کہ داغِ من کجاست۔ لادین تہذیٖب نِش گژھِ پرہیز کرُن، تِکیازِ اتھ لادین تہذیٖبس چھُ ہمیشہِ آسان حق پرستن سۭتۍ لڑٲے۔ یہِ چھنہٕ حق پرستن برداشت کران کینٛہہ۔ اور بیٛاکھ کیٛاہ چھِ أمۍ سٕنٛز خصوٗصیت؟ کونہ دُزدے، یہِ چھُ پرٛون ڈاکوٗ، یہِ چھُنہٕ نوٚوُے ڈاکوٗ کینٛہہ۔ یہِ چھُنہٕ مغربٕچ ایجاد کٔرمٕژ لادین سیاست کینٛہہ، نہ، یہِ چھِ از ازل تا ابد۔ یہِ چھُ بہرحال ینہٕ پٮ۪ٹھ حضرت آدم علیہ السلام آو، تنہٕ پٮ۪ٹھے گوٚو یہِ شروٗع کہِ أکۍ رٔٹ قبر اور بیٚکۍ رٔٹ آورِنۍ۔ یہِ چھُ بہرحال تنہٕ پٮ۪ٹھے یہِ تقسیٖم، یہِ ہیٚکہِ نہٕ مِٹِتھ کینٛہہ تا صبح قیامت۔ لہذا اتھ منٛز چھُ وُچھُن کہِ یُس یہِ کونہ دُزدے غارتِ او برملاست، یہِ ہسا چھُ پرٛون ڈاکوٗ اکھ، اور أمۍ سٕنٛز غارت گری چھو اعلانن آسان۔ ژوٗرِ ژھیٚپہِ چھُنہٕ یہِ غارت گری کران کینٛہہ، اعلانن کران، دِن دہاڑے کران غارت گری۔ لہذا تمیُک نتیجہٕ کیٛاہ چھُ نیران؟ لاله می‌نالد کہ داغِ من کجاست، گُلِ لالس چھِ پنٕنۍ نِشٲنۍ مِٹان۔ تس یُس یہِ سیاہ داغ چھُ آسان، سُہ چھُنہٕ تس نِش موجوٗد روزان کینٛہہ۔ یُس یہِ وُچھان چھُ، یہِ حظ یہِ ڈوگرا سرٹیفکیٹ، یہِ ڈوگرا سرٹیفکیٹ چھِ یا باقٕے یِم زن ڈیولپمنٹ ورکس چھِ، باقٕے یِم زن انتخاباتن ہٕنٛدۍ فریب دِنہٕ یِوان چھِ، امیُک مقصد چھُ کہِ مُسلمانس گژھِ پنٕنۍ شناخت مِٹٕنۍ۔ مُسلمانس گژھِ نہٕ اسلام یاد روزُن کینٛہہ، تس گژھِ نہٕ پنٕنۍ، یہِ حظ یہِ، سُہ یُس زن اُمتِ مسلمہ چھُ، یا یُس زن سُہ خیر اُمت، اللہ تعالیٰ ہن تس لقب چھُ دیُتمُت، یہِ خیر اُمتُک لقب، یہِ گژھِ نہٕ تس برقرار روزُن کینٛہہ۔ سُہ گژھِ پنٕنۍ پہچان بناوٕنۍ، یہِ حظ یہِ بیٛاکھ یُس زن غٲلب اِزم تس پٮ۪ٹھ آسہِ، تمچی پہچان گژھِ سُہ قبوٗل کرُن۔ یِمو فریبو نِش چھِ اَسہِ بچنٕچ تہٕ خبردار روزنٕچ کوٗشِش کرٕنۍ اور سۄ وَتھ اختیار کرٕنۍ، ییٚمہِ وَتہِ نِش یَتھ پٮ۪ٹھ پٔکِتھ اَسہِ دُنیاہَس منٛز تہِ پنٕنۍ شناخت برقرار روزِ اور آخرتس منٛز تہِ أسۍ بحیثیت مُسلمان اللہ تعالیٰ سٕنٛدِس دربارس منٛز کھڑا گژھو۔ یِہے چھِ سانہِ خٲطرٕ کتھ اور یِہے چھُ اَسہِ شہیٖد شوکت صٲبُن تِہنٛدِ سیٖرتُک پیغام کہِ أسۍ گژھو بہرحال بحیثیت مُسلمان زِندٕ روزٕنۍ، بحیثیت مُسلمان گژھو دُنیا منٛز نیرٕنۍ اور بحیثیت مُسلمان گژھو نہٕ أسۍ طاغوٗتی نظامٕچ یا تَمہِ نظامٕچ ییٚمِچ بُنیاد اَپزِس پٮ۪ٹھ آسہِ، ییٚمِچ بُنیاد فریبس پٮ۪ٹھ آسہِ، ییٚمِچ بُنیاد دھوکس پٮ۪ٹھ آسہِ اور ییٚمِچ بُنیاد ظُلم تہٕ جبرٕچہِ بالادستی پٮ۪ٹھ آسہِ، تتھ نظامس برونٛٹھ کنہِ گژھو نہٕ أسۍ جُکٕنۍ کینٛہہ۔ اور تمِچ چھِ یِہے وتھ کہِ أسۍ گژھو پنٕنۍ جدوجہد، مبنی بر صداقت جدوجہد، یہِ گژھو أسۍ جاری و ساری تھاوٕنۍ۔ اور توے چھُ اتھ منٛز اَسہِ عہد کوٚرمُت۔ أسۍ چھِ یہِ عہد کران اور بار بار امیُک اقرار کران کہِ سٲنۍ جدوجہد چھِ انشاءاللہ پُرامن جدوجہد، یہِ چلاوو أسۍ پُرامن پٲٹھۍ۔ مگر بہرحال یوٚتام سٲنۍ پُرامن جدوجہدُک تعلق چھُ، بھارتُک اقتدار، بھارتُک فوج اور بھارتُک پولیس اور بھارتٕکۍ ایجنٹ، تِم چھِنہٕ اتھ پُرامن جدوجہدس پکنہٕ دِوان کینٛہہ۔ تِم چھِ امہِ خٲطرٕ وتھ رُکاوان، تِم چھِ جیلن ہٕنٛدۍ دروازٕ کھولان، تِم چھِ کالے قوانین ہُنٛد نفاذ کران، تِم چھِ پبلک سیفٹی ایکٹ یا یِم زن سپیشل پاورز دِنہٕ آمٕتۍ چھِ، تِمن ہُنٛد بے تحاشا استعمال کران اور سٲنۍ آواز دباونٕچ کوٗشش کران۔ مگر تمہِ پتہٕ تہِ چھُس بہٕ دردمندانہ اپیل کران کہِ اسہِ پزِ نہٕ امہِ کِس ردِ عملس منٛز پزِ نہٕ اسہِ پنٕنۍ پُرامن جدوجہد، تمِچ نہج، تمِچ سمت اور تمیُک رُخ اور تمِچ صفت، یہِ پزِ نہٕ اسہِ بدلاوُن کینٛہہ۔ اسہِ پزِ بہرحال صبر و استقامتُک مظاہرٕ کٔرِتھ پنٕنۍ جدوجہد پُرامن پٲٹھۍ برونٛٹھ کُن پکناوٕنۍ۔ اور اتھ پُرامن جدوجہدس منٛز چھُنہٕ کُنہِ جایہِ تہِ یِمن چیٖزن ہٕنٛز کانٛہہ تہِ گُنجٲیِش کہِ أسۍ کرو کُنہِ جایہِ طاقتُک استعمال، أسۍ کرو کُنہِ جایہِ بندوٗقُک استعمال اور أسۍ کرو کُنہِ جایہِ اکھ أکِس خلاف منافرت پھٔہلاونٕچ کوٗشش یا منافرت پٲدٕ کرنٕچ کوٗشش۔ بہٕ چھُس انشاءاللہ شہیٖد شوکت صٲبن، اللہ تعالیٰ کٔرِن تِمن درجات بُلند اور تِہنٛز لغزش کٔرِن اللہ تعالیٰ معاف۔ تِہُنٛد روح گواہ ٹھہرٲوِتھ چھُس بہٕ تۄہہِ یقیٖن دِوان، انشاءاللہ، انشاءاللہ، اگر أسۍ قرآن تہٕ سُنتہٕ کٮ۪ن تعلیٖماتن مُطابق پنٕنۍ جدوجہد جٲری تھاوو، پننٮ۪ن صفن منٛز اتحاد کرو دیٖن چٮ۪ن بُنیادن پٮ۪ٹھ اور دیٖنی صفات پانس منٛز پٲدٕ کرو، اللہ تعالیٰ کرِ اَسہِ جلد جلد سانہِ خٲطرٕ بدلایہِ سُہ حالات اور أسۍ گژھو انشاءاللہ پننِس مِشنس منٛز کامیاب۔ گۄڈٕ چھُ اَسہِ پنُن کردار بناونٕچ کوٗشش کرٕنۍ۔ ییٚتہِ چھُ شراب عام کرنہٕ یِوان، سُہ شراب چھُ سانہِ اخلاق خٲطرٕ، سانہِ کردار خٲطرٕ، سانہِ دیٖنہٕ خٲطرٕ، سانہِ ایٖمانہٕ خٲطرٕ زہرِ ہلاہلٕچ حیثیت تھاوان۔ اور ییٚتہِ یُس نام نہاد گورنمنٹ چھِ، تٔمۍ کوٚر اوترے اعلان کہِ 10 کروڑو بجایہِ چھِ اَسہِ وۄنۍ 20 کروڑ یِوان شراب کٕننس پٮ۪ٹھ، شرابٕچ لائسنس دِنس پٮ۪ٹھ ٹیکس یِوان 20 کروڑ۔ یہِ چھِ تِم فخرن ونان۔ مگر اندازٕ کٔرِو تُہۍ کہِ 20 کروڑ ییٚتٮ۪تھ ٹیکس یِن شرابس پٮ۪ٹھ، تَتٮ۪تھ کوٗتاہ گژھِ شراب عام، تَتٮ۪تھ کِتھ پٲٹھۍ واتہِ شراب سانٮ۪ن گرن تام۔ اور شراب چھِ ونان ام الخبائث، ساروی بدین ہٕنٛز موج چھِ شراب۔ اور یہِ شراب چھُ ہندوستان ییٚتہِ أکِس منصوٗبہٕ بند طریٖقس پٮ۪ٹھ عام کرنٕچ کوٗشش کران، تاکہِ سٲنۍ جوان، سانہِ کورِ، سٲنۍ جوان گوٚبر، سانٮ۪ن گرن منٛز اَژِ شراب، تتہِ روزِ نہٕ اخلاق کینٛہہ، تتہِ روزِ نہٕ عفت تہٕ عصمت کینٛہہ، تتہِ روزِ نہٕ شرم و حیا کینٛہہ، تتہِ روزِ نہٕ سُہ کریکٹر کینٛہہ یُس اَسہِ بحیثیت مُسلمان آسُن گژھِ۔ امہِ پتہٕ چھِ منشیات، منشیاتن چھُ فروغ دِنہٕ یِوان۔ امہِ پتہٕ چھُ کو ایجوکیشن، جوان لڑکہٕ تہٕ جوان لڑکی یکجا تھاونہٕ یِوان، تتہِ تہِ ہیٚکہِ نہٕ اخلاقس تہٕ کردارس رٲچھ گٔژھِتھ کینٛہہ۔ امہِ پتہٕ چھِ تِم سیر گاہ، تفریح گاہ، ییٚتٮ۪تھ جوانن چھُنہٕ پرٛژھنہٕ یِوان، جوان کورِ آسان، جوان کٔٹۍ آسان، تُہۍ کیٛاہ وٲتِو پانہٕ ؤنۍ، تۄہہِ کیٛاہ پانہٕ ؤنۍ رِشتہٕ، یہِ چھُنہٕ پولیٖسس اجازت کینٛہہ کہِ پولیٖس کیٛاہ پرٛژھِ تِمن۔ نہ، تمہِ خٲطرٕ چھِ کھُلہٕ ڈھیٖل ترٛاونہٕ یِوان۔ یہِ کیٛازِ چھُ؟ یہِ چھُ ہندوستانُک منصوٗبہٕ کہِ یہِ قوم گژھِ اخلٲقی دیوالیہ پنُک شکار گژھُن۔ اور ییٚلہِ کانٛہہ قوم اخلٲقی دیوالیہ پنُک چھُ شکار گژھان، پتہٕ چھُنہٕ سُہ قوم پنٕنۍ منزل ہٮ۪کان پٲوِتھ کینٛہہ۔ پتہٕ چھُنہٕ تتھ منٛز سُہ جذبۂ آزٲدی اور سُہ جذبۂ خودی چھُنہٕ تس منٛز موجود روزان کینٛہہ۔ لہذا چھُ یِمن سارنٕے چیٖزن اَسہِ علاج کرُن، اور یہِ علاج چھُ اَسہِ پننہِ پانہٕ پٮ۪ٹھٕ شروٗع کرُن۔ أسۍ گژھو یِمو چیٖزو نِش پرہیز کرٕنۍ، مٲلِس ماجہِ چھُ خیال تھاوُن۔ دین ہاتھ سے دے کر اگر آزاد ہو ملت، ہے ایسی تجارت میں مسلمان کا خسارہ۔ لہذا گژھِ اَسہِ آزٲدی برائے اسلام، مگر سُہ اسلام چھُ اَسہِ پننہِ پانو پٮ۪ٹھ شروٗع کرُن، پتہٕ پننِس گرس منٛز تَمیُک یہِ حظ یہِ خدو خال پٲدٕ کرٕنۍ، پتہٕ معاشرٕ تِمن خدو خالن پٮ۪ٹھ بناوُن۔ تہٕ اللہ تعالیٰ کرِ اَسہِ مدد تِمو وتو یِمن ہُنٛد نہٕ اَسہِ وہم گُمان تہِ آسہِ کینٛہہ۔ ٹاٹھیو بوزن والیو، اوس خاص پیغام، مگر اَسہِ پزِ آش تہٕ وۄمید تھاوٕنۍ۔ أسۍ روزو پننِس دیٖنس پٮ۪ٹھ قٲیِم، اللہ تعالیٰ سٕنٛدِس مددس تہٕ سہارس تحت أمِس غٲصبس خلاف یتھ تحریٖکس منٛز پنُن نکھ پھُک دِوان۔ پروگرام کِس ٲخرس پٮ۪ٹھ سون ایمان تہِ امہِ کتھِ ہُنٛد کہِ ییٚلہِ اللہ تعالیٰ سٕنٛزِ وَتہِ منٛز مُسلمان نیران چھُ، اللہ تعالیٰ سٕنٛدۍ فرشتہٕ تس مدد کران۔ انصار چھِ برونٛٹھ کُن یِوان۔ حق چہِ وَتہِ پٮ۪ٹھ چھے لڑان انصار اللہ۔ أتھۍ ترانہٕ سۭتۍ دِیِو أزیُک پروگرام اند واتنُک اجازت۔ خدایَس حوالہٕ۔